اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم ٹٹھو بچو السلام علیکم گوبرو اچھ پارا مقدم صوب دپان تیر اندازی تو گور سوار ہند اوسک لکٹ پان پٹھے شوق کم زیاد عربی تعلیم آئی گھر سے منز پرنانا اتھ زمانس منز ٲسۍ سری نگرس منز زٕ مشہور خانقاہ اکھ اوس سلطان حسن شاہن شیخ الاسلام بابا اسماعیل کبروی سٕنٛدِ ناوٕ تعمیٖر کرنومُت اتھ ٲسۍ خانقاہے بابا اسماعیل کبروی ونان یہِ اوس پۄکھرِ ول ہیوٚر وٲرِس خانہٕ نِس چاہس نِش خانقاہ اوس اکہِ مذہبی درسگاہ کِنۍ تہِ استعمال سپدان حضرت مخدوٗم صٲب رحمتہ اللہ علیہ آیہِ لوکہِ پانے اتھ خانقاہس منٛز دٲخل کرنہٕ امہِ کِس درسگاہس منٛز پوٚر تِمو أکِس ؤرِیس قرآنہِ مجیٖد فتح اللہ خۄش خان اوسُکھ وۄستاد یعنی أہندِس اوس وۄستادس کیاہ اوس ناو ییٚمۍ پرنٲے فتح اللہ خۄش خان امہِ پتہٕ آیہِ حضرت مخدوٗم رحمتہ اللہ علیہ شمس چکنِس خانقاہس منٛز دٲخل کرنہٕ شمس چک سُنٛد خانقاہ اوس سرینگرٕ جامعہ مسجد ہٕنٛدِس شُمال مشرق انٛدٕ کِس احاطس منٛز شمس چک اوس بابا اسماعیل کبروی سٕنٛدِ عنایتہٕ سلطان حسن شاہ سُنٛد وزیٖر اعظم بنیومُت بابا اسماعیل سٕنٛزِ مرضی مُطٲبق کوٚر شمس چکن خانقاہ تعمیٖر کٔشیٖرِ منٛز اوس یہِ پنٛنہِ قٕسمُک گۄڈنیُک خانقاہ یتھ منٛز تھدِ پایُک درسگاہ اوس اتھ اوس دارالشفا ناو اسلامٕچ تھٔز تعلیٖم حٲصِل کرنُک اوس اتہِ سٮ۪ٹھاہ رُت انتظام اتہِ اوس اکھ عٲلی شان قطب خان تہِ قطب خان گٔے لایبرٔری خانقاہس منٛز ٲسۍ طٲلبہِ علم علمن تہٕ عٲلمن ہٕنٛدِ روزنہٕ خٲطرٕ بیوٚن بیوٚن کُٹھۍ اتھ خانقاہس منٛز کٔر حضرت مخدوٗم رحمتہ اللہ علیہ صٲبن وُہن ؤرۍین تھٔز تعلیٖم حٲصِل اتہِ پوٚر تِمو قرآن تفسیٖر حدیٖث منطق فِقہٕ تصوُف اوراد اذکار تہٕ اخلاق اتھ درسگاہس منٛز ٲسۍ پنٕنہِ وقتٕکۍ مشہوٗر عٲلِم تہٕ عٲبِد وۄستاد اخُن مُلا درویش تہٕ اخُن مُلا لطف اللہ پرناوان گوٚبریو یِتھ پٲٹھۍ پوٚر اَسہِ آز مخدوٗم صٲبَس مُتعلِق کہِ أمۍ سُنٛد وۄتھُن بِہُن کیُتھ اوس تہٕ تعلیٖم کَتہِ کٔرٕن حٲصِل وۄستاد کٕم ٲسِس تہٕ آز گوٚو گوٚبریو یِتُے ہَنہٕ